स्टूडेंट्स ऑफ क्लास एट अच्छ पढ़ान लेसन ऑन फाइव हिस्ट्री द व्हेन पीपल रिबेल 1857 एंड आफ्टर द रिवोल्ट ऑफ 1857 अच्छ ब्याख ना वनान द फर्स्ट वार ऑफ इंडिपेंडेंस दे आज पर इस अच्छ पढ़ान इमिक काजेस आ काज उस मन यूस से नवाब से इस दे लॉस देयर पावर्स अगेंस्ट द ब्रिटिश ये तो साक काज आ कथ मज तो اتھ منز اوس کہ یم ہسا برٹشرس ٲسۍ تم ٲسۍ نٔے نٔے لاز کران امپلمینٹ انڈیاہس پٮ۪ٹھ دَ پیٖپٕل آف انڈین تہٕ یِم نہٕ تِم یژھان ٲسۍ کینٛہہ نٔے نٔے ریونیوز ٲسۍ یِوان امپلمینٹ کرنہٕ یِم نہٕ تِم یژھان ٲسۍ کِہینۍ تہٕ فاینلی اِٹ بروک اِن ٹُو اےٚ رِوولٹ اینڈ دیٹ اِن دَ رِوولٹ آف 1857 آز وٕچھو أسۍ اتھ منٛز دَ پیٖزنٹس اینڈ دَ سپایز تہٕ یِم کیازِ گٔے برٹشرن خِلاف یِم کیازِ کوٚرُکھ اتھ رِوولٹس منٛز پاٹسِپیشن پیٖزنٹٕز ہیڈ ٹُو پے ہاے ٹیکسِز وِچ دے رِسینٹِڈ یِم پیٖزنٹٕس ٲسۍ یِم زٔمیٖندارز ٲسۍ اتھ ہِندوستانس منٛز روزان تِمن اوس پیٚوان واریاہ زیادٕ ہاے ٹیکٕس دیُن برٛٹِشن کُن یعنی تِمن اوس پیٚوان ریونیو واریاہ زیادٕ دیُن ٹیکٕس اوس واریاہ زیادٕ پیٚوان دیُن تہٕ ییٚمہِ ساتہٕ تِم ریونیو کلیکشن ٲسۍ برٛٹِشرس یِوان کرنہِ تہٕ یِمن اوس پیٚوان چاہے یِمن بنزے کینٛہہ فصل بنزے یا مت بنزے مگر یِمن اوس پیٚوان یہِ ریونیو ٹیکٕس اوس پیٚوان دیُن تہٕ ییٚمہِ سۭتۍ ہسا پیٖزنٹٕس واریاہ زیادٕ پریشان ٲسۍ آسان تہٕ یِم ٲسۍ نہٕ ہٮ۪کان یہِ دِتھ کینٛہہ یِم ٲسۍ نہٕ یژھان کہِ اَسہِ گژھِ ہا یوٗتاہ ٹیکٕس پیٚوان دیُن دے ڈوٗ ناٹ لایک دَ رِچِڈ اینڈ سٹرٛکٹ میتھڈٕز آف ٹیکٕس کلیکشن یِم ٲسۍ نہٕ یژھان کہِ ییٚمہِ اندازس منٛز یِم برٛٹِشٲرٕس ہیٚوان ٲسۍ یِمن ٹیکٕس چاہے تۄہہِ اَسہِ فصل نیرِ ہا چاہے زٔمیٖندارَس فصل نیرِ ہا چاہے تٔمِس کٕم تہِ حالات آسن ٲسۍ أمِس اوس پیٚوان دیُن وۄنۍ اگر نہٕ ہیٚکہِ ہے دِتھ ییٚمہِ ساتہٕ أمِس لون ٲسۍ یِم دِوان پَتہٕ اگر نہٕ یہِ ہیٚکہِ واپَس بٔرِتھ کینٛہہ أمۍ سُنٛد زٔمیٖن اوس أمِس نِش یِوان چھیٖننہٕ گوٚو یِم نَسا ٲسۍ نہٕ یِم یَژھان کہِ مطلب یِم ہَسا ٲسۍ یَژھان یِمو نِش پَنُن پان علیحدٕ کَرُن گریجویلی دے فیلٕڈ ٹُو پے بیک دَ مٔنی لینڈٲرٕس اینڈ لاسٹ دِیَر لینٛڈ دے ٹِلٕڈ فار جَنریشنٕز وجہ کیٛاہ اوس گژھان ییٚمہِ ساتہٕ یِم لون ٲسۍ رَٹان یِمَن نِش ییٚمہِ ساتہٕ ہَسا ٲسۍ أمۍ زٔمیٖندارَس ٲسۍ تُلان لون لینٛڈ لارڈَر نِش یا مٔنی لینڈَر نِش ٲسۍ تُلان لون پَتہٕ ٲسۍ یِم زٔمیٖندٲری کَران ایٹ لاسٹ یِمَن اوس پیٚوان یہِ پے واپَس کَرُن ییٚمہِ ساتہٕ یِم پے اوس آسان واپَس کَرُن چوٗنٛکہِ کُنہِ ساتہٕ نیرِ ہے نہٕ فصٕل صحیح مانوَن منٛز کینٛہہ ییٚلہِ نہٕ فصٕل نیرِ صحیح مانو تِم ٲسۍ ہٮ۪کان پے واپَس یہِ لون کٔرِتھ کِہیٖنۍ ییٚمہِ ساتہٕ یِم پے ہٮ۪کان یہِ لون کٔرِتھ کِہیٖنۍ واپَس ہٮ۪کان کٔرِتھ کِہیٖنۍ أتی یِمَن اوس نٔتیٖجہِ نیران یِمَن اوس پیٚوان یہِ زٔمیٖن یَلہٕ ترٛاوُن یُس زٔمیٖن یِمَن جَنریشنہٕ سۭتۍ یُس یِمَن مطلب نَسٕل در نَسٕل ٲسۍ وٕنہِ تام پَنٕنۍ زٔمیٖن کَماوان تہٕ یہِ اوس زٔمیٖن یِمَن لونَس منٛز کھٮ۪وان یِم تہٕ یہِ تہِ ہَسا اوس واریاہ زیادٕ ظُلم یِمَن پیٖزَنٛٹ خِلاف یُس ہَسا وجہ یِم پیٖزَنٛٹٕس ہَسا کوٚرُکھ اَتھ رِوولٹَس منٛز پاٹِسِپیشَن سِپایِز یعنی کہِ یِم ہَسا سولجٲرٕس ٲسۍ اِنڈیَن سولجٲرٕس یِم ہَسا رٮ۪کروٗٹ ٲسۍ یِم ہَسا پَنٕنۍ ڈیوٗٹی ٲسۍ کَران یِم ہَسا اِمپلاے ٲسۍ اِن دَ کَمپٔنیٖز فورٕس یِم ہَسا کَمپٔنی فورسَس منٛز ٲسۍ یا بِرٛٹِش ایٖسٹ اِنڈیا کَمپٔنی ہِنٛز یُس ہَسا آرمی ٲسۍ تَتھ منٛز یِم سِپایِز ٲسۍ اِنڈیَنٕز تِم کیٛازِ گٔے یِمَن خِلاف یِمَن برٛٹِشَرَن خِلاف تِمو کیٛازِ کوٚرُکھ اَتھ رِوولٹَس منٛز واریاہ زیادٕ پاٹِسِپیشَن تہٕ بُنیاد چھِ تِموٕے سۭتۍ مطلب یُس ہَسا رِوولٹ آف 1857 چھِ یہِ ہَسا گٔے تِہنٛدِ ساتہٕ سٹاٹ تہٕ پَتہٕ کوٚرُکھ یِمو باقیو منٛز یِم کیٛازِ ٲسۍ ناراض یِمَن برٛٹِشَرَن سِپایِز وَیَر اَن ہیپی اوٚوَر دِیَر پیز یِم سِپایِز ٲسۍ یِمَن اوس واریاہ زیادٕ کَم پے یِوان دِنہٕ یِم ٲسۍ پنٛنِس پیس پٮ۪ٹھ واریاہ زیادٕ اَن ہیپی اگر ہَسا اَکھ سولجَر آسہِ بِرٛٹِش سولجَر بیٛاکھ آسہِ اِنڈیَن سولجَر دۄنوَے آسان أکسٕے رینٛک پٮ۪ٹھ تہٕ یِمَن ہَسا اوس نہٕ صحیح برابر میانَن ہٕنٛز پے دِوان یِوان دِنہٕ اِکوَل پے فار اِکوَل ؤرٕک اوس نہٕ یِوان دِوان کینٛہہ دوٚیِم چیٖز یِمَن اوس یِوان پرٛموشنٕز دِنہٕ کِہیٖنۍ نہٕ پرٛموشَن ٲسۍ دِوان بِرٛٹِشَن اوس پرٛموشَن یِوان دِنہٕ ییٚمہِ سۭتۍ آسان واریاہ ہیپی ٲسۍ اَن ہیپی ٲسۍ اینڈ ایلاونٕس اینڈ آلسو وِد دَ کَنڈِشَنٕز اِن وِچ دے ہیڈ ٹُو لِو اینڈ ؤرٕک بیٚیہِ تِمَن کَنڈِشَنَن یَتھ منٛز تِم روزان ٲسۍ یَتھ منٛز تِمَن زِندگی ٲس پٮ۪وان بَسَر کَرٕنۍ یا ایلاونٕس ٲسۍ تِمَن تَران کینٛہہ گوٚو یِمَن ٲس کانٛہہ تہِ رِلیکزیشَن مِلان بِرٛٹِشَن ہِنٛدِ طرفہٕ کینٛہہ ییٚمہِ کہِ وجہ سۭتۍ تِم واریاہ زیادٕ ناراض ٲسۍ بِرٛٹِش فوجِس یا بِرٛٹِش گورمٮ۪نٛٹَس مور آر سَم نِو روٗلٕز وایلیٹِڈ دِیَر ریلِجَس سٮ۪نسِبِلِٹیٖز اینڈ بِلیٖفٕز بَٹ دَ بِرٛٹِش میڈ اِٹ کَمپَلسٔری فار ایوری وَن اِن سٔروِس ٹُو فالو آل دَ ٹٔرمٕز بیٚیہِ ہَسا کٔرِکھ یِمو کینٛہہ روٗلٕز ہَسا کٔرِکھ یِمو نٔے اِمپلِمٮ۪نٛٹ پنٛنِس یَتھ فوجَس منٛز بِرٛٹِشَرو یُس ہَسا بِرٛٹِش یُس ہَسا اِنڈیَن آرمی ٲس اَتھ منٛز بِرٛٹِش فوجَس منٛز یِم ہَسا اِنڈیَن سولجٲرٕس ٲسۍ یِم ہَسا یِہِنٛدٮ۪ن بِلیٖفَن یِہِنٛدِس مذہَبَس خِلاف اوس گژھان تہٕ مگر بِرٛٹِشَرو کیٛاہ کٔر کٲم بِرٛٹِشو دوٚپ یہِ ہَسا چھِ کَمپَلسٔری یِم روٗلٕز فالو کَرٕنۍ اَدَروایز تۄہہِ ہَسا چھِ نَتہٕ سُے پَنٕنۍ یہِ ڈیوٗٹی ترٛاوٕنۍ پَنٕنۍ نوکری ترٛاوٕنۍ یِم روٗلٕز کیٛاہ ٲسۍ اَکھ روٗل اوس یِمَن کہِ
یُس ہسا کاٹلیج چھِ یِم سامان اوس تَتھ ہسا آو وَننہٕ کہِ یہِ ہسا چھِ بَنیومُت پِگ فیٹٕس، یہِ ہسا چھِ پِگ فیٹُک بَنیومُت، بیٚیہِ ہسا چھِ کَو سِکِن ہُنٛد آسان، یُس ہسا چَمرٕ تَمیُک رَنٛدُک آسان چھُ، یہِ ہسا چھُ کَو فیٹ اینٛڈ پِگ فیٹ اینٛڈ کَوس کَوس ییٚمِس ہسا چَمرُک کَو لیدٲرٕس بَنیومُت تہٕ کَو سٕنٛدۍ سِکنَس. تہٕ یِم ہسا واریاہَن مذہبَن ہٕنٛدۍ لُکھ ٲسۍ اَتھ فوجَس منٛز، بِرٛٹِشَن فوجَس منٛز، تِم ٲسۍ مُسلِمَس تہِ. یہِ اوس دۄنوَے ہِنٛدِس مذہبَس خِلاف، یعنی کہِ پِگ فیٹ اوس مُسلِمَن ہِنٛدِس خِلاف اینٛڈ کَو سِکِن ٲس اگینٮ۪سٹ تہِ ہِنٛدوٗ بِلیٖفٕس. تہٕ یِمو ہَسا کوٚرُکھ اَمہِ نِش، یِمو نہ سا مونُکھ نہٕ یہِ سامان تُلُن کِہیٖنۍ، مگر بِرٛٹِش میڈ اِٹ کَمپَلسٔری فار ایوری وَن. دوٚیِم چیٖز، اَرداہ شَتھ تہٕ ژُوہَس منٛز ییٚلہِ ہَسا بِرٛٹِش سِپاہَن ووٚنُکھ تۄہہِ ہَسا چھُ بَرما گژھُن تھرٛوٗ دَ سیٖٹ روٗٹ، تھرٛوٗ دَ سی روٗٹ، سَمنٛدٔری منٛز آسہِ تۄہہِ بَرما گژھُن. یِم ہَسا اَتھ منٛز یِم فوجِز ٲسۍ، مطلب بِرٛٹِش اِنڈیَن سولجٲرٕس ٲسۍ، تِمو کوٚرُکھ رِفیوٗز، تِمو دوٚپُکھ أسۍ نَسا گژھو نہٕ اور کِہیٖنۍ، کیٛازِ تِہِنٛدِس مذہبَس خِلاف اوس گژھان کینٛہہ. یِم ہَسا اِنڈیَنٕز ٲسۍ، یِم ہِندوٗز ٲسۍ، تِہِنٛدِس مذہبَس خِلاف اوس گژھان کہِ اگر ہَسا أسۍ سَمنٛدٔری سفر کَرو. مگر یُس ہَسا بِرٛٹِشَر یُس ہَسا یہِ 1814 منٛز پَتہٕ یہِ کَمپَلسٔری کوٚرُکھ یہِ لا کہِ ہر أکِس ہَسا چھُ فالو کَرُن، یہِ ہَسا اوس گژھان یِہِنٛدِس، یہِ ہَسا ٲسۍ کَران یِہِنٛدۍ روٗلٕز ٲسۍ گژھان وایلیٹ، یِہِنٛدۍ بِلیٖفٕس ہَسا ٲسۍ گژھان وایلیٹ، ییٚمہِ کہِ وجہ سۭتۍ یِم ہَسا ٲسۍ واریاہ زیادٕ ناراض کَمَن بِرٛٹِش فوجَس، بِرٛٹِشَرَن. سِپایز آلسو ہیڈ ٹُو ایٚگرِکَلچَر بیک، باقٕے چیٖز یِم ہَسا سِپایز ٲسۍ یِمَن تہِ اوس آسان، اِنڈیَن سِپایز یِمَن اوس آلرٔڈی آسان زٔمیٖندار گَرو منٛز، تہٕ تِم ٲسۍ ڈایریکٹلی اِفیکٹ گژھان اگر ہَسا ریٚونیوٗ زیادٕ ٲسۍ یِوان یا ٹیکٕس ٲسۍ زیادٕ یِوان، تِم تہِ ٲسۍ ڈایریکٹلی اِفیکٹ گژھان کَمہِ سۭتۍ، یُس ہَسا بِرٛٹِش پالسیٖز آف ریٚونیوٗ کَلٮ۪کشَن ٲس. تہٕ یِم ہَسا ٲسۍ وَجہ کہِ ییٚمہِ سۭتۍ ہَسا واریاہ زیادٕ ناراض ٲسۍ یِمَن بِرٛٹِش فوجَس، تہٕ ییٚمہِ سۭتۍ ہَسا یِم اَتھ خِلاف گٔے رٮ۪سپانسِز ٹُو دَ رِفارمٕز. بیٚیہِ ہِندُستانَس منٛز ٲسۍ کینٛہہ کَلچَرٕز، کینٛہہ ریٖتٕس ٲسۍ، کینٛہہ رِواجِز ٲسۍ، تہٕ اِنڈیا یِم ہَسا بِرٛٹِشَر چھِ یِمو ہَسا دوٚپ یِمَن ہَسا چھِ تھوڑا بہت، یِم ہَسا پَزَن اَسہِ رِفارم کَرٕنۍ، یِم ریٖتٕس رِواج یِم ہَسا پَزَن چینٛج کَرٕنۍ، یِم آلرٔڈی گژھان ٲسۍ یِہِنٛدِس خِلاف. تَوَے ہَسا چھِ وَنان کہِ یِم ہَسا یہِ بِلیٖف نَسا چھِنہٕ اَسہِ تہِ اوس نہٕ ییٖتیٛاہ ہَسا باسیٚو یِمَن یۄس اَسہِ سٲنِس مذہبَس خِلاف، یِم ہَسا چھِ یَژھان اَسہِ مذہب نِش ڈالُن. تَوَے ہَسا ٲسۍ یِم یَژھان کہِ ییٖتیٛاہ ہَسا بَنیٛو اَکھ وَجہ اَکھ اَمہِ رِوولٹُک. دَ بِرٛٹِش بِلیوڈ دیٹ اِنڈیَن سوسایٹی اِز ہیڈ ٹُو بی رِفارمٕڈ. یِم ہَسا بِرٛٹِشٲرٕز ٲسۍ تِم ٲسۍ یَژھان کہِ یُس اَسہِ اِنڈیَن سوسایٹی چھِ یہِ ہَسا کَرون أسۍ رِفارم، یہِ ہَسا کَرون أسۍ رِفارم. لاز وایر پاس آوُٹ ٹُو سٹاپ سٔتی پرٛیٚکٹِس، ہِندُستانَس منٛز اوس اَکھ بٔڑ بار پرٛیٚکٹِس، اَکھ سٔتی پرٛیٚکٹِس ٲس، یَتھ منٛز اگر کٲنٛسہِ زَنہِ خانٛدار مَرِ تٔمِس اوس یِوان پَتہٕ ڈایریکٹلی نارَس منٛز، سٔتی ٲس یِوان ڈایریکٹلی نارَس منٛز زالنہٕ، تہٕ سُہ ٲس یِوان پَتہٕ سٔتی ماننہٕ. اینٛڈ یہِ ہَسا اوس یِمو دوٚپ بِرٛٹِشَرو یہِ ہَسا چھُ واریاہ زیادٕ ظُلُم، تہٕ یِنہٕ سُہ پَزِ نہٕ کَرُن کِہیٖنۍ. یِمو ہَسا کوٚرُکھ اَتھ خِلاف پاس کہِ یہِ ہَسا گژھِ سٔتی پرٛیٚکٹِس ہَسا گژھِ سٹاپ گژھٕنۍ اینٛڈ ٹُو اِنکَریج رِ میریج. بیٚیہِ اوس نہٕ مطلب یُس وِڈو گژھِ تٔمِس اوس نہٕ رِ میریج ہٮ۪کان کٔرِتھ کینٛہہ، تہٕ اَتھ تہِ ہَسا کوٚرُکھ دوٚپُکھ نہ سا یہِ ہَسا ہیٚکو کٔرِتھ. اَتھ خِلاف تہِ ہَسا اَتھ مُتعلِق اَتھ خِلاف تہِ ہَسا بَنٲیِکھ یِمو لاز کہِ یِم چیٖز ہَسا گژھن فالو گژھٕنۍ، یِم تُہۍ کَران چھُو یِم گژھن نہٕ فالو گژھٕنۍ کینٛہہ. اِنٛگلِش لینٛگویج ایجوکیشَن واز پرٛموٹِڈ. بیٚیہِ ہَسا دوٚپُکھ کہِ اَسہِ ہَسا گژھِ ییٚتہِ اِنٛگلِش لینٛگویج ہَسا گژھِ ییٚتہِ پرٛموٹ گژھٕنۍ. کِرٛسچَن مِشنٔریٖز بِگین ٹُو فَنٛگشَن فرٛیٖلی اینٛڈ اون لینٛڈ اینٛڈ پرٛاپَرٹی. کِرٛسچَن یِم ہَسا مِشنٔریٖز ٲسۍ یِم تہِ ہَسا لٔگۍ فَنٛگشَن کَرنہِ فرٛیٖلی، لٔگۍ زٔمیٖن ہِنٛدۍ، یِم تہِ ہَسا لٔگۍ کِرٛسچَنٹی پھٔہلاونہِ پَنُن، تہٕ کَنؤرجَن ٹُو کِرٛسچَنٹی واز میڈ ایٖزیَر تھرٛوٗ اے لا اِن 1850. تہٕ کِرٛسچَنٹی منٛز ہِندوٗ دَرمہٕ پٮ۪ٹھ کِرٛسچَن بَننہٕ خٲطرٕ یا باقیو دَرمو پٮ۪ٹھ کِرٛسچَن بَننہٕ خٲطرٕ آو اَکھ لا اَکھ بَناونہٕ، ییٚمہِ کہِ ذٔریعہِ ایٖزی ٲسۍ گژھان ایٖزِلی کِرٛسچَنٹی کُن گژھان. اِنڈیَن ٹُک دیٖز رِفارمٕز ایز اَفٮ۪نٕس ٹُو دِیَر کَلچَر اینٛڈ ہیٚرِٹیج. یِم ہَسا اِنڈیَنٕز ٲسۍ تِمو دوٚپُکھ یِم یِم رِفارمٕز کَران چھِ، یعنی کہِ پرٛٮ۪کٹِس سٔتی پرٛٮ۪کٹِس پٮ۪ٹھ بین آیہِ لَگاونہٕ، ویٖڈیو ریمریج چھِ یِوان اِنکوریج کَرنہٕ، اِنٛگلِش ایجوکیشَن چھِ یِم ییٚتہِ کَران، کِرٛسچَن مِشنٔریٖز چھِ لٔگۍ یِم پھٔہلاونہِ، کِرٛسچَن ٹی کُن ہَسا لٔگۍ یِم زیادٕ زیادٕ پَکناونہِ، زیادٕ کھۄتہٕ زیادٕ لُکَن رِفارم کَرنہِ، زیادٕ کھۄتہٕ زیادٕ لُکَن کَنوٲٹ کَرنہِ. تہٕ یِم ہَسا چھِ سٲری غلط، بیٚیہِ ہَسا چھِ سٲنِس کَلچَرَس ہیٚرِٹیجَس خِلاف. تہٕ یِم ہَسا چھِ اگر ہَسا یِم یِم چیٖز کَرَن یہِ ہَسا چھِ سٲنِس مذہبَس خِلاف گژھان، اَسہِ ہَسا پَزِ یِمَن اَپوز کَرُن. پیٖپٕل کَنسیٖوٕڈ دیٹ دَ اِنٛگلِش واز ڈِٹَرمایِنٕڈ ٹُو وایپ آوُٹ دَ ریلِجَنس آف ہِندوٗ اینٛڈ دَ مُسلِمٕز اینٛڈ وانٹِڈ دَ ہول پاپُلیشَن ٹُو بی کَنوٲٹِڈ اِن ٹُو. لُکھ ٲسۍ لُکو سونٛچِکھ کہِ یِم ہَسا انٛگریز چھِ، یِم ہَسا چھِ یَژھان کہِ یُس ہَسا سورُے ییٚتہِ ہِندوٗ مُسلِم چھِ، ہِندوٗ دَرم چھِ یا مُسلِم دَرم چھِ یا باقٕے کانٛہہ دَرم چھِ، یِم ہَسا ییٚتٮ۪ن ییٚتہِ ختم کَرُن، تہٕ بٔلکہِ سٲرنٕے یَژھان چھِ کِرٛسچَنٹی کُن کَنوٲٹ کَرٕنۍ. تہٕ یِم ہَسا بَنے کینٛہہ وَجہ ییٚمہِ کہِ وجہ سۭتۍ ہَسا پَتہٕ یہِ رِوولٹ گوٚو. تہٕ صُبحس پَرو أسۍ اِنشاء اللہ برونٛہہ کُن. تھینٛک یوٗ وَنٕس اَگین.